جوان ہیوٚتُن نیرُن أمۍ سُنٛد تہبن، أمۍ سُنٛد یدار اوس زمیٖنس سۭتۍ لٔگِتھ، یعنی أمِس اوس گۄڈو بۄن پنُن تہبن. ووٚنمکھ رُدو علی الغلام، یہِ أنۍہُن واپس، یہِ جوان أنۍہُن واپس یُس میٲنۍ تعریٖف اوس کران. فرموس ارف صوبک، گوٚبُر میون وُنہِ اوسُکھ میٲنۍ تعریٖف کران، گۄڈو بۄن چھُے تہبن، گۄڈو بۄن چھُے یدار، گۄڈٕ کھار پنُن یزار پنُن تہبن گۄڈو ہیوٚر، گۄڈٕ کھار پنُن تہبن گۄڈو ہیوٚر. فَإِنَّهُ أَبْقَى لِصَوْبِكَ وَأَتْقَى لِرَبِّكَ، اَمے سۭتۍ دی زیادٕ وٲنٛس، اَمے سۭتۍ دی زیادٕ عُمر، اَمے سۭتۍ دی زیادٕ چھاونہٕ یہِ پَلو پَروَردِگار، پَلو دی زیادٕ چھاونہٕ ذاتِ پاکہِ حضرتِ اللہ، اَمے سۭتۍ چھُکھ شُمار رۄبہٕ سٕنٛدِس دربارَس اَنٛدر مُتَّقیٖنَن اَنٛدر. اگر گۄڈو بۄن اوسُے یَدار، کینٛہہ چھُکھ نہٕ مُتَّقی، کینٛہہ چھُکھ نہٕ پَرہیزگار. مُخالفت کٔرٕتھ میٲنِس سردار جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم.